تبارك الذي نزل الفرقان على عبده ليكون للعالمين نذيرا. الله تعالى انكر مؤمنين تمن دشمنان اسلام هز مشافت اكتار كربك منا كي مسلمان قصن تهز مشافت كرن اكتار كي يمني أداوة عاسي كي الله تعالى سن خير قصن مسلمان في الباطن كي يسبحي كي سورة سند الرسول رحمة أسفل الله تعالى نازل فرمو يمس تمام دنيا إنسان يتسأمن أمانا يمس إنسان سيطر فتا أرجلج معلومات من رفق سكس عصر من خالق تمالي كسكس عصر من مشكل قشا كسكس عصر مكت فارسي سندقي فسر كرن دنيا سندر النو جوانا تو سندقي سوز يوز الله تعالى سن عبادت كي خطر عصر يسندقي اوز الله تعالى سن عبادت كي حفاظت كي خطر عصر يا زندگی اوس اسلامی اخلاق حفاظت کرن خاطر آسا یہ زندگی اوس یتیمن تو منڈن مدد کرن خاطر آسا یہ تو زندگی اوس مساجدن تو مدارس حفاظت کرن خاطر آسا یہ زندگی اوس قرآن و سنت حفاظت کرن خاطر آسا یہ تو زندگی اوس اسلام کن سرحدن حفاظت کرن خاطر آسا اگر نہ اس قرآن سنت پرزناؤن کے سانی زندگی آسن تباہ و برباد دشمن گسس مسلط یم سانی ساری عصمت آسن تم گسن تہراد کیاز قرآن سنت امس ونان دشمن کس چھے چون دشمن انتہائی خطرناک سکو شیطان چون دشمن انتہائی خطرناک سکو یہودی میں سور سی دنیا میں فسادات قائم کر اور سے چینی آزیا مزے لگن تیتس کالس ہیتس کالس نے یہودی یا تک ستائل سن توقع تیتس کالس نے سے فنن پین بسان انتہائی زبردست کے انتہائی زبردست ہم ساتن فنن جوان کے ہیتس کالس نے سے دفان چک میون مسکس تیتے فرد آسنیت فرد فلین تو میان بود گستی تفار چمکن اس پر فلان ملون چمکاوان چو تو دی بی فگا فرائیم تیم روحتی ما تو پگا وزو درست مر کالا آسکس گمرہین دل دل مضبوط ما تو سوانک فگا گز بی قرآن سنت وزو کالا آسکس یعنی دل اسم سحالات گمس فوز چگز چی نفرت قرآن سنت اسو يصبح الرجل مؤمنا ويمسي قافرا صبح ياس مسلمان شمس اس كافر صبح ياس ايمان تقت قرا شمس اس كفرك مسائل قرار بها شمس اس اسلام اسفك اسلام شخوب ياس بيان كلام صبح اس وتمو يا شمس انترنت اس لوغمو يا خرافات كن دلدل هندرس تط حالات مسفمت صبح اس ووت من یز دپن اسلام چھن کہیں یز دپن نوز بلا رسول کس کو کیا سن سانی فچی بنن ام کالجن مست یونیورسٹی ان مست فران چو اسن نو جوان ام یونیورسٹی ان مست کالجن مست فران چ تم شتا بنا سن معلوم خدا کس کو رف کس کو ام دپن سن معلوم رسول رحمتن چای فرمومت کن کہیں ال ایکس وچی منان چ نبی ان اخر زمان چ لعنت کر مست من زنانن یم کتے پڑ بنا و سنگار اس من نبر نور دپن سن معلوم اشن ایمش علمی ایش رسول رحمتن فرمو ان ات من چن معلوم رسول رحمت کوسو اگر تمن معلوم ہے شر رسول رحمت چھو سزات اقدس اوس یم فرمان فرمان تم کرن ستیڑی کیا یوسف تا ٹوٹ اس
سُہ چھُ تٔمِس ٹٲٹھِس نِش گژھان. اگر ٲسۍ نام آسن ٹٲٹھۍ ضروٗر چھُ دَپان بابتھر بہٕ گژھٕ پیٚترَس نِش. اگر ماس آسہِ واریاہ خیر خو بہٕ چھُس دَپان بہٕ دِمہٕ ہا ماس نظر. دُنیاوی کینٛہہ معاملاتَن منٛز چھُکھ دَپان یہِ چھُ مےٚ رَچھان, یہِ چھُ مےٚ پِرٛژھان ژٕ چھُکھا ٹھیٖک, یہِ چھُ مےٚ ہر کُنہِ مُصیٖبتَس پٮ۪ٹھ واتان. نہ, مےٚ پَزِ أمۍ سُنٛد خیال تھاوُن, بہٕ تہِ آسہٕ یورٕ گژھان. ژٕ وٕچھ نہٕ سُجہِ رحمتَن کُس کُس خیال تھوٚو چو. ییٚمہِ رسوٗدِ رحمتَن ووٚن نہٕ چٲنۍ شریٖک حیات, سۄ کیٛاہ چھِ چانہِ خٲطرٕ. ییٚمہِ رسوٗدِ کایناتَن فرماونَے بیٚنہِ ہِنٛز قدٕر کیٛاہ گٔے. ییٚمہِ رسوٗدِ رحمتَن فرماونَے ژےٚ بُزرگَن ہُنٛد احترام کیٛاہ گوٚو. ییٚمہِ رسوٗدِ رحمتَن فرماونَے یہِ جوٲنی کۭژاہ بہتر چھِ چانہِ خٲطرٕ. شباب اکہ قبل حرمک, بُجر برٛونٛٹھ زان غنیٖمت جوٲنی. بُجر آو پتہٕ بیگم درسہٕ تدریٖسَس منٛز گٔے, بُجر آو پتہٕ کَرکھ نہٕ سٹیڈی رسوٗدِ رحمت سٕنٛدِ سیٖرتَس کے. اگر ژےٚ واقعی ٹوٹھ چھُے رسوٗدِ رحمت, ژٕ آسکھ سٹیڈی کران, ژٕ آسکھ مطالعہ کران. میٲنۍ بیٚنہِ, میٲنۍ بٔچی آس, میٲنۍ کوٗر آس, سۄ آسہِ وَنان رسوٗدِ رحمت کیُتھ اوس, روی مُبارک کیُتھ چھُس اوسمُت, جبیٖن مُبارک کیُتھ اوسمُت, رسوٗدِ رحمت کیُتھ ٲسۍ. بازوے مُبارک آسحال یِمن رۄبن ووٚنمُت یا یُہل مُزمل یا یُہل مُدثر, یِم کانٛدایہِ مُبارک کیُتھ اوس. رسوٗدِ رحمت سٕنٛز وَن سا سۄ حالات ییٚمہِ ساتہٕ رسوٗدِ رحمتس جنگہِ عہدس منٛز دانہِ مُبارک شہیٖد کرنایہِ, سُہ طایفُک واقعہ کر اسہِ نِش بیان ییٚمہِ ساتہٕ رسوٗدِ رحمت لہوٗ لُہان کرناو. یُس راتھ کیُتھ کھڑا گوٚو کَتھ منٛز, سردی ہِنٛز رٲژ اَندر, پنٛنہِ بِسترَس اَندر, پنٛنہِ لیفہِ اَندر, پنٛنہِ چادرِ اَندر, یُس گرم ٲسٕس تَمہِ منٛز درٛاو نٮ۪بر. فتوسا, اَمہِ پَتہٕ کوٚرُن وضوٗ. ثم قام, اَمہِ پَتہٕ گوٚو کھڑا. الی الصلاۃ, نٮ۪ماز کوٚر. اللہ تعالیٰ ہن کوٚر فرشتن بیان, فَإِنِّي قَدْ آتَيْتُهُ مَا رَجَا وَآمَنْتُهُ مِمَّا يَخَافُ. دوٚپنَس, مےٚ کوٚر أمِس سُہ عطا, یہِ کیٛاہ سا أمِس ضوٚرَتھ چھُ, یہِ کیٛاہ سا أمِس اُمید چھِ. وَآمَنْتُهُ, مےٚ دیُت أمِس اَمن, مےٚ بَچوو یہِ. مِمَّا يَخَافُ, ییٚمہِ نِش یہِ خوف کھٮ۪وان چھُ. أمِس چھُ خوف بہٕ گوٚژھُس نہٕ جہنمَس منٛز گژھُن کے, أمِس چھُ خوف مےٚ گژھِ نہٕ رۄب عذابَس منٛز رَٹُن کے. اللہ, أمِس چھُ یِہوے خوف. رۄب چھُس دَپان مےٚ دیُت أمِس اَنُن, اور یُس أمِس ثواب چھُ اُمید تہٕ اجر چھُ اُمید چھُ, مےٚ کوٚر مےٚ أمِس عطاہَس منٛز. الغنیمت الوادرا الصوم فی الشتاء, موسمِ سرماہَس منٛز روزٕ تھاونہِ چھِ بغیر محنت کہِ مشقت غنیٖمت, کیٛازِ یَتھ منٛز چھِ دۄہ لۄکٕٹۍ آسان. اور تِم ٲسۍ وَنان اِنما کانَس چھِ تاوُ ربی المومِن, مومِن سُنٛد یُس موسمِ سرما چھُ سرد, یَتھ منٛز ٹھنٛڈ چھُ, یَتھ منٛز چھِ سردی چھِ, فرماوُکھ مومِنَس چھُ یہِ موسمِ بہار, مومِنَس چھُ یہِ موسمِ بہار, یَتھ منٛز چھِ راتھ آسان بٔڑ, یہِ ہیٚکہِ تھوٚد ؤتھِتھ پنٛنِس رۄبَس نِش, یہِ ہیٚکہِ آرام تہِ کٔرِتھ پنٛنِس رۄبَس نِش ؤتھِتھ تھوٚد. أتی کٔر رۄب العالمیٖنَس عرفار, ہے عظمت والہِ رۄبا, یُس مےٚ جوٲنی ٲسٕس دِژمٕژ, ہے اللہ, یُس مےٚ زِندگی ٲسٕس دِژمٕژ, اَتھ رٲروٕے مےٚ سٲرٕے. ہے اللہ, آز چھُسے بہٕ پٮ۪وان پایَس, آز پیٚو مےٚ یاد پَنٕنۍ زِندگی, ییٚمہِ زِندگی سٲرٕے تَبٲہی کٔر. أمِس چھُ موقعہٕ آز پَنٕنۍ زِندگی کٔر یہِ تَیار قۄرآن سُنت کہِ خٲطرٕ. یِم سکوٗلَس منٛز پَران چھِ, کالجَن منٛز پَران, یِمَن چھُٹی گٔے, تِمَن چھِ یِم زٕ رٮ۪تھ ڈاے رٮ۪تھ مۄہلت, تِمَن چھِ یہِ غنیٖمت. تِم ژھانڈَن یِمَن دۄن رٮ۪تَن, ژۄن رٮ۪تَن, دۄن ڈایَن رٮ۪تَن قۄرآن سُنت چہِ محفِلو.
تم وچن درس تدریس کتت چھ گژھان قرآن سنت کس بہمو تت پن زندگی سمالو قرآن سنت علم پرو قرآن سنت کس دروازس پہ بہمو اتی وچو پن زندگی سالات چاہے صحیح ٹریکس پہ پکان کن سن زندگی چی ویرانی مس آسمان